مسجدٕے وٕچھمٕژ، ییٚمۍ نہٕ مسجدٕے وٕچھمٕژ، ژےٚ کیٛازِ چھُے نہٕ پانہٕ غٲرت گژھان بیدار؟ ژٕ ہیٚککھ نا پانہٕ ذبح کٔرِتھ؟ ژٕ ہیٚککھ نا پانہٕ جانورس کھش کٔرِتھ؟ اَمہِ خٲطرٕ چھا وۄنۍ مٔلی اَنُن؟ کیٛازِ دیٖن چھُ اَسہِ ہلکہٕ باسان۔ ییٚتہِ گوٚو جانورس قربٲنی ہُنٛد دُعا کرنہٕ خٲطرٕ، تتھ تہِ أنِن مولوی صٲبٕے برٛونٛہہ۔ مولوی صٲبٕے آسہِ 1445 ہجری اندر "انی وجہت وجہی" پران۔ سُے أنِن برٛونٛہہ کُن۔ دیٖنی طور چھِ أسۍ ییٖتیٛاہ برٛونٛہہ۔ وُنہِ چھُ دُعا تہِ یاد گوٚمُت قومس۔ وُنہِ چھُنہٕ ذبح تگان جانور کرُن۔ ہپٲرۍ چھُ یہِ تِم کۄپھیل کران۔ ہپٲرۍ چھُ یہِ تِم نافرمٲنی کران۔ ہپٲرۍ چھُ یہِ گۄناہ کرنس اندر رس بہادُر۔ مگر یہِ چانہِ خٲطرٕ ہل ہل جانور ذبح کرُن، یہِ چانہِ خٲطرٕ، اتھ منٛز کیٛازِ چھُ عار محسوٗس کران؟ امہِ ساتہٕ کیٛازِ چھُ کھوژان؟ رۄب سٕنٛدِ حدوٗدن پامٲلی کرنہٕ وِزِ چھُنہٕ یہِ ژےٚ ٹس سے مس گژھان کینٛہہ، تمہِ ساتہٕ چھُکھ نہٕ ژٕ باسان کینٛہہ بہٕ چھُس کانٛہہ گۄناہ سرزد گژھان، مےٚ نِش چھُ کانٛہہ نافرمٲنی سرزد گژھان، مگر یہِ چانہِ خٲطرٕ جٲیز، تمہِ نِش تھوٚومُت عیال تہِ پتھ، تھٲیِو یہِ تہِ بیٚیِسٕے بارِ۔ ییٚلہِ قۄربٲنی آسہِ کرٕنۍ، تَمہِ ساتہٕ تہِ اوٚنمُت سُے، ییٚمۍ نہٕ زانٛہہ مسجدِ ہُنٛد بُتھُے وُچھ۔ یہِ قۄربٲنی کِژھ کرِ قبوٗل پروردگار؟ فرمووُکھ، "لأنها حرام"، یہِ چھُ حرام۔ فرمووُکھ، "ولو ذبح يهودي أو نصراني"، اگر اکھ یہوٗدۍ کرِ ذبح یا نصرانی کرِ ذبح، فرمووُکھ، "فذبيحته يحل لنا أن نأكل"، أسۍ ہٮ۪کو سُہ کھٮ۪تھ یُس یہوٗد و نصاراہو ذبیح آسہِ کوٚرمُت، سُہ چھُ سانہِ خٲطرٕ حلال۔ الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيله بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والفجر وليال عشر. وقال تعالى: والذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين. وقال النبي صلى الله عليه وسلم: ما من أيام العمل الصالح فيها أحب إلى الله تعالى من هذه الأيام، من هذه الأيام، يعني أيام العشر. قالوا: يا رسول الله صلى الله عليه وسلم، ولا الجهاد في سبيل الله؟ قال: ولا الجهاد في سبيل الله إلا رجل خرج بنفسه وماله ثم لم يرجع من ذلك بشيء. وقال النبي صلى الله عليه وسلم: ما من عبد يصوم يوما في سبيل الله إلا باعد الله بذلك اليوم وجهه عن النار 70 خريفا. أو كما قال عليه السلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. ربنا اغفر لنا ذنوبنا وإسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. ربنا اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار يا رب العالمين. اللہ بزرگ و برتر سُنٛد فرمان مقدس، تمہِ کتابہِ ہدایتُک، یۄس ربن اولین و آخرینن ہٕنٛدِ نجاتُک محور بنوو، یتھ کتابہِ سۭتۍ پنُن تعلق مضبوط کرُن باعث نجات، باعث فلاح اور باعث امن و راحت، یتھ نِش پنُن تعلق کمزور کرنہٕ کہِ سبب انسان ذلتُک شکار چھُ سپدان۔ انسان سُنٛد ہلاکت تہٕ بربادی چھُ أمۍ سُنٛد مقدر بنان، یس سُنٛد تعلق اتھ رۄب سٕنٛدِ مقدس کتابہِ نِش کم سپُد، کمزور سپُد۔ اتھ عظیم کتابہِ اندر چھُ اللہ سبحانہ و تعالیٰ یِمن متبرک تہٕ قدر و منزلت والٮ۪ن ایامن ہُنٛد ذکر خیر کٔرِتھ، یِہنٛز عظمت تہٕ یِہنٛز اہمیت اجاگر چھُ کران، یہِ ؤنِتھ، والفجر وليال عشر۔ اہل علم چھِ لیکھان کہِ ربن ہوو قسم فجر وقتُک، مطلقاً یُس فجر وقت تۄہہِ لبان چھُو، یا مطلقاً یۄس نمازِ فجر أسۍ ادا چھِ کران، امیُک قسم ہوو رب کائنات۔ یِم فجرٕکۍ اوقات باعث خار، باعث بلٲیی بیان کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ایامن اندر نماز پرٕنۍ رب سٕنٛدِ حفاظتُک باعث کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گٔے باجماعت نماز فجر ادا کرٕنۍ۔ أمِس بندس متعلق، أمِس مومنس متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فهو في ذمة الله۔ فرمووُکھ، نماز فجر باجماعت ادا کرن وول، مسجد اندر باجماعت پنُن پان نماز فجرس اندر بیدار لبن وول۔ فرمووُکھ، أمِس چھُ رب سٕنٛز حفاظت، راشدری کرٮ۪س ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور نماز فجرٕکۍ سنت زٕ، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، خیر من الدنيا وما فيها۔ فرمووُکھ، چھُ بہتر دنیا کھۄتہٕ، یہِ دنیاہس اندر تمہِ کھۄتہٕ بہتر چھُ سُہ صاحب، ییٚمۍ صاحبن نماز فجرٕکۍ زٕ سنت ادا کٔرۍ۔ فرمووُکھ، زن کمووُن دنیا اور یہِ کینٛژھا دنیاہس اندر، امہِ کھۄتہٕ سرمایہ، امہِ کھۄتہٕ خٲر، امہِ کھۄتہٕ بلٲیی بنے تسُنٛد مقدر، ییٚمۍ نماز فجرٕکۍ زٕ سنت ادا کٔرۍ۔ اگر گۄڈٕ موقعہٕ آوُس پرنس، گۄڈٕ پٔرِن۔ البتہ ییٚمہِ ساتہٕ نمازِ فجرٕچ باجماعت آسہِ ادا گژھان، فلا صلاة له إلا صلاة المكتوبة، امہِ ساتہٕ چھنہٕ کٕہٕنۍ نماز ییٚمہِ ساتہٕ فرض نماز آسہِ۔ امہِ پتہٕ ہیٚکہِ فرض نماز پتہٕ، فرض نماز اختتام کرنہٕ پتہٕ سُنتٕچ نماز ادا کٔرِتھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، بشر المشائين في الظلم بالنور التام يوم القيامة۔ مکمل بشارت دِیِو تِمن خوشبختن، بشارت دِیِو تِمن مسلمانن، یِم مسلمان انہِ گٹہِ ہٕنٛزن نمازن اندر مسجد کُن پکن، انہِ گٹہِ ہٕنٛز نماز ادا کرنہٕ خٲطرٕ۔ اور یِمن دِیِو خوشخبری، مکمل نوٗر کریو قیامتٕکۍ دۄہ عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ وعظم برہانہ۔ اور ربن ہو قسم والفجر، مطلق فجرُک، یُس بابرکت، یُس باسعادت اور یُس پر فضیلت گھڑی کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہل علمو لیوٚکھ، یہِ چھُ تقسیم الازراق۔ فرمووُکھ، یہِ چھِ رزق بٲگراونٕچ گھڑی آسان، یہِ چھِ بابرکت گھڑی آسان، لہذا یِمن ایامن پزِ قدر کرٕنۍ۔ ربن ہو قسم امیُک۔ بیٚیہِ ولیال عشر، بیٚیہِ ہو رب کائناتن قسم 10 رٲژن ہُنٛد۔ امہِ عشرُک قسم ہو رب کائناتن۔ امام ابن کثیر رحمہ اللہ تعالیٰ فرماوان، ولیال عشر نِش چھُ مراد، المراد بها عشر ذی الحجة۔ فرمووُکھ، امہِ نِش چھُ مراد عشرۂ ذی الحجة، امہِ چہِ گۄڈٕنِچ 10 رٲژ، امیُک گۄڈٕنیُک عشرٕ، كما قاله ابن عباس وابن الزبير ومجاهد وغير واحد من السلف والخلف۔ فرماوان، یِہے تفسیر کٔر امِچ بیان ابن عباسن، یِہے تفسیر کٔر بیان ابن زبیرن رضی اللہ عنہم اجمعین، بیٚیہِ امام مجاہد رحمہ اللہ تعالیٰ، اور یِہے تفسیر کٔر امِچ بیان، یِہے معنی کوٚر امیُک بیان سلفن ہٕنٛز أکۍ جماعت، اور یِہے معنی چھِ امیُک مراد خلف تہِ کران۔ اور قرآن مقدسن دوٚپ، واذكروا الله في أيام معلومات، معدودات، وفي آية۔ یِمن ایامن اندر کٔرِو کثرت سان ذکر حضرت رب العالمین جل شانہ جل ذکرہ۔ اور ایام ذی الحجہ، یہِ گۄڈٕنیُک عشرٕ، یُس فضیلت سۭتۍ پوٗرٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام ابن القیم رحمہ اللہ تعالیٰ فرماوان، كان صلى الله عليه وسلم يكثر الدعاء في عشر ذي الحجة۔ فرماوان، عشرۂ ذی الحجہ اندر گۄڈٕنِکٮ۪ن 10 دۄہن ٲسۍ کثرت سان دعا کران پیش پروردگار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی دعہُک ٲسۍ اہتمام کران۔ دوٚیِم، ويأمر فيه، بیٚیہِ ٲسۍ حکم کران، بالإكثار، کثرت سان، من التهليل، تہلیلات، والتكبير، بیٚیہِ تکبیرات، والتحميد، بیٚیہِ تحمیدات۔ کثرت سان ٲسۍ کران لا الہ الا اللہ، کثرت سان ٲسۍ پران اللہ اکبر، کثرت سان ٲسۍ پران الحمدللہ۔ یِمن ایامن اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِم امام ابن القیم فرماوان، والأفضل في أيام عشر ذي الحجة الإكثار من التعبد۔ امام ابن القیم رحمہ اللہ تعالیٰ فرماوان، یِمن ایامن اندر ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم عبادتس اندر زیادٕ اضافہٕ کران، کثرت سان ٲسۍ عبادتس اندر پنٕنۍ ذات پیش کران، کثرت سان ٲسۍ نمازِ اندر پنٕنۍ ذات پیش کران، کثرت سان ٲسۍ فرائضن اندر پنٕنۍ ذات پیش کران، کثرت سان ٲسۍ نوافلن اہتمام کران۔ چانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، بروایت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ما من ایام العمل الصالح فیہا احب الی اللہ تعالیٰ من ہذہ الایام العشر۔ فرماوان، چھنہٕ کانٛہہ عمل یس باقی ایامن اندر کران چھُ مسلمان تہٕ مومن، تیٖژاہ محبوب رۄب سٕنٛدِ دربار، ییٖژاہ سۄ عمل چھُ رۄبس محبوب، یس عمل اکھ مسلمان یِمن ایامن اندر کران چھُ۔ یس یہِ عمل کرِ، باقی ایامن اندر عمل کرنہٕ کھۄتہٕ زیادٕ محبوب پیش پروردگار۔ امہِ پتہٕ، یعنی ایام العشر، یعنی عشرِ ذی الحجہ، گۄڈنِکۍ 10 دۄہ۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ولا الجہاد فی سبیل اللہ، کیٛاہ جہاد کرُن تہِ چھُنہ تیوٗتاہ محبوب رۄب سٕنٛدِ دربار، یوٗتاہ عام عمل یِمن ایامن اندر اکھ مسلمان چھُ بجا؟ قال ولا الجہاد فی سبیل اللہ، فرمووُکھ، جہاد تہِ چھُنہٕ تیوٗتاہ محبوب رۄب سٕنٛدِ دربار، یوٗتاہ یُس باقی رٮ۪تن اندر کوٚرمُت آسہِ۔ سُہ عمل تہِ ہیٚکہِ نہٕ جہادٕچ عمل تہِ مقابل کٔرِتھ تتھ عملہِ یۄس یتھ ایامِ ذی الحجس اندر گۄڈنِکِس عشرس اندر اکھ مسلمان تہٕ اکھ مومن کران چھُ۔ فرمووُکھ، الا رجل خرج بنفسہ ومالہ، سوائے نہٕ تٔمِس شخص سٕنٛز عمل، یُس درٛاو گرِ پنُن نفس ہٮ۪تھ، پنُن مال ہٮ۪تھ رۄب سٕنٛدِ وتہِ اندر، ثم لم یرجع من ذلک بشیء، امہِ پتہٕ اوٚنُن نہٕ واپس نہ مال نہ زُو، یعنی زُو تہِ دیُتُن رۄب سٕنٛدِ وتہِ اندر، مال تہِ دیُتُن رۄب سٕنٛدِ وتہِ اندر۔ أہنٛزِ عملہِ کھۄتہٕ محبوب چھنہٕ سۄ عمل یۄس ایامِ ذی الحجس اندر کرنہٕ یِوان۔ البتہ امہِ ورٲے یۄس ژٕ عمل کرکھ، یُس ژٕ دعا کرکھ، یُس ژٕ سجدٕ کرکھ، یِم تہلیلات، یِم تکبیرات کرکھ، یِمن نوافلن ہُنٛد اہتمام کرکھ، یِم صدقات کرکھ، تِم چھِ اللہ تعالیٰ سٕنٛدِ دربار، تلاوت قرآن ٲسۍتن، کثرت سان استغفار ٲسۍتن، صدقات و خیرات ٲسۍتن، تِم عملہٕ چھِ محبوب در دربار حضرت اللہ جل شانہ جل ذکرہ۔ اور شارح صحیح بخاری امام ابن حجر عسقلانی رحمہ اللہ تعالیٰ، یِم چھِ فرماوان، والذی یظہر ان السبب فی امتیاز عشر ذی الحجۃ لمکان اجتماع امہات العبادۃ فیہ۔ فرماوان، یُس اَسہِ ظٲہری سبب چھُ باسان، ییٚمہِ ایام کِس فضیلتس متعلق، عشرِ ذی الحجہ، یتھ گۄڈنِکِس عشرس متعلق فرمووُکھ، سُہ چھُ یہِ، یُس یتھ ممتاز چھُ کران باقین ایامن مقابل۔ فرمووُکھ، یتھ اندر چھِ تمام یِم عبادات چھِ، تِم چھِ جمع گژھان یِمن ایامن اندر۔ فرمووُکھ، اکھ گٔے وہی الصلاۃ، گۄڈنِچ گٔے نماز۔ دوٚیِم، والصیام، بیٚیہِ گٔے روزٕ، گٔے زٕ۔ والصدقہ، بیٚیہِ گوٚو صدقہٕ۔ والحج، بیٚیہِ گوٚو حج، بیٚیہِ گوٚو حج۔ اور یۄس عبادت، یِم عبادت، یِم فنڈامنٹلز اسلامٕکۍ چھِ، یِم بنیادی ارکان اسلامٕکۍ چھِ، یِم چھِنہٕ باقٕے رٮ۪تن اندر جمع گژھان کینٛہہ۔ اَمی چھُ یہِ فضیلت وول ایام، فضیلت وول عشر کوٚرمُت بیان قرآن مجیدن، اور ییٚمِک بشارت امتس بوزنو بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمن ایامن اندر نمازِ ہُنٛد اہتمام، نمازِ اندر، نوافل نمازن اندر، یِمن اندر کٔرِو اضافہٕ، کثرت سان پٔرِو نفل نماز، اکھ گوٚو فرائضن تہِ کٔرِو رٲچھ اور بیٚیہِ نوافلن ہُنٛد تہِ کٔرِو اہتمام۔ عبادت، نماز، کیازِ قرآن مقدسن دوٚپ، فصل لربک وانحر۔ گۄڈٕ پٔرِو رۄب سٕنٛدِ خٲطرٕ نٮ۪ماز، اَمہِ پتہٕ کٔرِو قۄربٲنی۔ گۄڈٕ پٔرِو رۄب سٕنٛدِ خٲطرٕ نٮ۪ماز، اَمہِ پتہٕ کٔرِو قۄربٲنی۔ یعنی یُس اِنسان بے نٮ۪مٲزۍ آسہِ، أمۍ سٕنٛز قۄربٲنی چھَنہٕ قبوٗل در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ بے نٮ۪مٲزۍ کٔرِتن زٕ قۄربان، بے نٮ۪مٲزۍ کٔرِتن 2 کوینٹل قۄربان، 3 کوینٹل قۄربان۔ یہِ چھُ پنٕنۍ عبادت ضایع کران، یہِ چھُ پنٕنۍ قۄربٲنی رایگاں کران۔ أہنٛدِس قۄربٲنی چھَنہٕ کٕہٕنۍ موٚزوٗرۍ پیشِ پروردگار۔ کیازِ قرآن مجیدن کٔر ترتیب بیان، فصل لربک وانحر۔ مسلمان، گۄڈٕ پَر نٮ۪ماز، گۄڈٕ بَن قیم الصلاۃ، یعنی وقتی نٮ۪مٲزۍ بَن۔ یعنی وقتی طور عبادت آسکھ کران، گۄڈٕ کر نٮ۪مازِ ہُنٛد اہتمام، گۄڈٕ پَر نٮ۪ماز، اَمہِ پتہٕ کر قۄربٲنی۔ یُس نٮ۪ماز پَرِ، اَمہِ پتہٕ کر قۄربٲنی، یِہوٚے قۄربٲنی کرِ قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ؟ نٮ۪مازِ متعلق چھُ فضیلت چھُ تۄہہِ بوٗزمُت، بہٕ کرٕ اِشارٕ۔ نٮ۪مازِ متعلق چھُ، نٮ۪مازِ ہٕنٛدِس بارس اندر چھُ رقم طراز۔ یُس مسلمان نٮ۪ماز پرِ ہلکہٕ زٲنِتھ، امہِ کِس فرضیتس انکار کٔرِتھ اور یہِ غٲر ضروٗری سمجھِتھ، وۄنۍ کیٛاہ ضروٗری چھِ نٮ۪ماز پرٕنۍ؟ وۄنۍ کیٛاہ مجبوٗری چھِ نٮ۪ماز پرٕنۍ؟ یُتُے چھا دیٖن؟ امہِ ورٲے چھُسٕے نہ بہٕ مُسلمان۔ یہِ نٮ۪ماز ہلکہٕ زٲنِتھ، امِچ اہمیت گٹھٲیِتھ، یُس نٮ۪ماز ضایع کرِ۔ امام ابن القیم رحمہ اللہ تعالیٰ چھِ رقم طراز، یہِ لگہِ ضروٗرت تۄہہِ۔ فرمان، لا يختلف المسلمون أن ترك الصلاة المفروضة عمدا من أعظم الذنوب۔ فرماوان چھِنہٕ مُسلمان یتھ کتھِ پٮ۪ٹھ مختلف کہِ نٮ۪مازِ فرض، فرض نٮ۪ماز ترٛاوٕنۍ، عمداً فرض نٮ۪ماز ترک کرٕنۍ چھِ بڑیو کبیرہ گۄناہو، عظیم جرائمو اندر، بڑیو کبیرہ گۄناہو اندر۔ ومن أكبر الكبائر، یِم بٔڑۍ گۄناہ کٔرۍ بیان، ییٚمہِ کِس مرتکبس سزہٕچ وعید بوزنٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، یہِ چھُ اکبر الکبائر۔ بیٚیہِ، وإن إثمه أعظم من إثم قتل النفس۔ فرض نٮ۪ماز ترک کرن وول، امیُک گۄناہ چھُ تیوٗتاہ، امیُک گۄناہ چھُ تیوٗتاہ۔ اگر اکھ انسان قتل کرِ، قتل کرن وول چھُیی نہٕ تیوٗتاہ مُجرم، یوٗتاہ نٮ۪ماز ترک کرن وول چھُ مُجرم۔ یُس نٮ۪ماز فرض عمداً ترٛایہِ، امیُک گۄناہ چھُ یوٗتاہ زن تہِ اکھ نفس کوٚرُن زن قتل۔ قتل کھۄتہٕ سنگین جُرم نٮ۪ماز ترٛاوٕنۍ۔ کتھ تھٲیزیو یاد۔ کانٛہہ انسان قتل کرنہٕ کھۄتہٕ سنگین جُرم فرض نٮ۪ماز ضایع کرٕنۍ۔ دوٚیِم، وأخذ المال، کٲنٛسہِ انسانس ژوٗر کرٕنۍ۔ اگر کانٛہہ انسان ژوٗر کرِ، لُٹایہِ کٲنٛسہِ، کالچن سۭتۍ ژوٗرِ، سرمایہ دارس، بٔڑِس مٲنوِس، یہِ کرِ ژوٗر، تعجب گژھِ گامس، أمۍ کٔر ژوٗر، أمۍ نیوٗ 1000 رۄپیہِ، أمۍ نی 10,000 رۄپیہِ، أمۍ نی 20,000 رۄپیہِ۔ یہِ چھُ پنُن آخرت برباد کران۔ مگر فرمووُکھ، مال لُٹاونہٕ کھۄتہٕ سنگین جُرم چھُ نٮ۪ماز ترک کرٕنۍ۔ مال لُٹاونہٕ کھۄتہٕ، ژوٗرِ کھۄتہٕ سنگین جُرم چھُ سُہ کران یُس فرض نٮ۪ماز ضایع چھُ کران۔ ومن إثم الزنا، زنا کھۄتہٕ سنگین جُرم فرض نٮ۪ماز ترک کرٕنۍ۔ کتھ تھٲیزیو یاد۔ والسرقة، بیٚیہِ ژوٗرِ کھۄتہٕ۔ ہوٚتٮ۪ن فرمووُکھ مال لُٹاوُن، ییٚتٮ۪ن فرمووُکھ ژوٗر کرٕنۍ، ژوٗرِ کھۄتہٕ سنگین جُرم نٮ۪ماز ترک کرٕنۍ۔ وشرب الخمر، شراب چنہٕ کھۄتہٕ سنگین جُرم نٮ۪ماز ضایع کرٕنۍ۔ امہِ پتہٕ فرمووُکھ، وأنه متعرض لعقوبة الله تعالى وسخطه۔ یہِ فرض نٮ۪ماز ضایع کرن وول چھُ رۄب سٕنٛز غضبس دعوت دِوان۔ یہِ چھُ اللہ تعالیٰ سٕنٛز ناراضگی مٔلۍ ہٮ۪وان۔ وخزيه في الدنيا والآخرة۔ نماز ضایع کرن وٲلِس چھُ دُنیا و آخرتس اندر ذلیل کران پروردگار۔ دُنیا و آخرتس اندر ذلیل کران پروردگار۔ یہِ فرموو امام ابن القیم رحمہ اللہ تعالیٰ۔ یتھ ایام ذی الحجہ اندر نماز ہُنٛد اہتمام کٔرِو، امہِ پتہٕ کٔرِو قربٲنی۔ بیٛاکھ کتھ تہِ بوٗزِو، شیخ صالح عثیمین رحمہ اللہ تعالیٰ، تِم چھِ فرماوان مجموع الفتاویٰ، امام ابن عثیمین رحمہ اللہ سُنٛد فتویٰ چھُ فرماوان، الرجل الذي لا يصلي، سُہ صاحب یُس نہٕ نماز پرنٕے چھُ، اذا ذبح، اگر یہِ قربٲنی کرِ، یا اگر یہِ عام ذبیحہ کھےٚ، عام ذبح جانور کرِ، فرمووُکھ، لا تؤکل، فرمووُکھ، أمۍ سُنٛد ذبیحہ چھُنہٕ تُہنٛدِ خٲطرٕ حلال کھیوٚن۔ بیٚنہِ مٲلۍ سٕنٛدِس کۄکر پوٗتِس کھَش کرُن چھُنہٕ چانہِ خٲطرٕ حلال۔ بیٚنہِ مٲلۍ سٕنٛدِ اَتھٕ ذبح کرناوُن چھُنہٕ چانہِ خٲطرٕ حلال۔ اَمہِ پتہٕ فرمووُکھ، لا تؤکل ذبیحته، أمۍ سُنٛد ذبیحہ کھیٚیہِ نہٕ کینٛہہ۔ لماذا؟ کیٛازِ؟ فرماوان، لأنها حرام، یہِ چھُ چانہِ خٲطرٕ حرام۔ یہِ چھُ چانہِ خٲطرٕ حرام۔ قربٲنی تہِ کرُن، سُہ پُج چھُ وَنان، یہِ نہٕ ہتا گژھِ کٲنٛسہِ، بہٕ چھُس عموٗماً کتھ وَنان۔ سُہ کسٲے چھُ وَنان، ییٚمۍ نہٕ مسجدٕے وٕچھمٕژ، ییٚمۍ نہٕ مسجدٕے وٕچھمٕژ، ژےٚ کیٛازِ چھُے نہٕ پانہٕ غٲرت گژھان بیدار؟ ژٕ ہیٚککھ نا پانہٕ ذبح کٔرِتھ؟ ژٕ ہیٚککھ نا پانہٕ جانورس کھَش کٔرِتھ؟ اَمہِ خٲطرٕ چھا وۄنۍ مٔلی اَنُن؟ کیٛازِ دیٖن چھُ اَسہِ ہلکہٕ باسان۔ ییٚتہِ گوٚو جانورس قربٲنی ہُنٛد دُعا کرنہٕ خٲطرٕ، تتھ تہِ أنِن مولوی صٲبٕے برٛونٛہہ۔ مولوی صٲبٕے آسہِ 1445 ہجری اندر انی وجہت وجہی پران۔ سُے أنِن برٛونٛہہ کُن۔ دیٖنی طور چھِ أسۍ ییٖتیٛاہ برٛونٛہہ۔ وُنہِ چھُنہٕ دُعا تہِ یاد گوٚمُت قومس۔ وُنہِ چھُنہٕ ذبح تگان جانور کرُن۔ ہپٲرۍ چھُ یہِ تِم کۄپھیل کران۔ ہپٲرۍ چھُ یہِ تِم نافرمٲنی کران۔ ہپٲرۍ چھُ یہِ گۄناہ کرنس اندر سٮ۪ٹھاہ بہادُر۔ مگر یہِ چانہِ خٲطرٕ حلال جانور ذبح کرُن، یہِ چانہِ خٲطرٕ، اتھ منٛز کیٛازِ چھُ عار محسوٗس کران؟ امہِ ساتہٕ کیٛازِ چھُ کھوژان؟ رۄب سٕنٛدِ حدوٗدن پامٲلی کرنہٕ وِزِ چھُنہٕ یہِ ژےٚ ٹس سے مس گژھان کینٛہہ، تمہِ ساتہٕ چھُکھ نہٕ ژٕ باسان کینٛہہ بہٕ چھُس کانٛہہ گۄناہ سرزد گژھان، مےٚ نِش چھُ کانٛہہ نافرمٲنی سرزد گژھان، مگر یہِ چانہِ خٲطرٕ جٲیز، تمہِ نِش تھوٚومُت عیال تہِ پتھ، تھٲیِو یہِ تہِ بیٚیِسٕے بارِ۔ ییٚلہِ قۄربٲنی آسہِ کرٕنۍ، تَمہِ ساتہٕ تہِ اوٚنمُت سُے، ییٚمۍ نہٕ زانٛہہ مسجدِ ہُنٛد بُتھُے وُچھ۔ یہِ قۄربٲنی کِژھ کرِ قبوٗل پروردگار؟ فرمووُکھ، لأنها حرام، یہِ چھُ حرام۔ فرمووُکھ، ولو ذبح يهودي أو نصراني، اگر اکھ یہوٗدۍ کرِ ذبح یا نصرانی کرِ ذبح، فرمووُکھ، فذبيحته يحل لنا أن نأكل، أسۍ ہٮ۪کو سُہ کھٮ۪تھ یُس یہوٗد و نصاراہو ذبیح آسہِ کوٚرمُت، سُہ چھُ سانہِ خٲطرٕ حلال۔ فرمووُکھ، البتہ یُس ذبیحہ کُس کرِ؟ بیٚنہِ مٲلۍ ذبح کانٛہہ جانور کرِ۔ فرمووُکھ، أخبث من ذبيحة اليهود والنصارى۔ فرمووُکھ، چھُ سُہ بدتر یہوٗد و نصارا سُنٛد ذبیحہ۔ اَمے کٔرِو اہتمام نماز۔ نماز ہُنٛد کٔرِو اہتمام۔ نماز کٔرِو قدر۔ ییٚمۍ نماز ترٛٲو، تٔمِس نِش گوٚو دیٖن رۄخصت۔ ییٚمۍ نماز کٔر ضایع، تٔمۍ سُنٛد ایمان گوٚو ضایع۔ اور یِمن ایامن اندر نماز ہُنٛد کٔرِو اہتمام۔ نماز ہُنٛد کٔرِو اہتمام۔ اور بیٚیہِ کیٛاہ؟ بیٛاکھ یۄس کرنٕچ کٲم، نمازِ تہجد ٲسِو پران، نمازِ تہجد ٲسِو پران۔ یہِ فرمووُکھ ربس قریب گژھنُک ذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، اور تُہنٛدٮ۪ن گۄناہن مٹاونُک ذریعہ، تُہنٛدٮ۪ن گۄناہن مٹاونُک ذریعہ۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، جنتس اندر چھُ گرٕ اکھ، يرى ظاهرها من باطنها وباطنها من ظاهرها۔ تتہِ چھُ أنٛدرِم یِوان، یُس أنٛدرِم پورشن امہِ مکانُک، امہِ جنتس اندر محلُک، سُہ چھُ نٮ۪برٕ اَتھِ یِوان، نٮ۪برِم چھُ أنٛدرٕ اَتھِ یِوان۔ فرمووُکھ، أعده الله تعالى، چھُ ربن تھوٚمُت السیئہ کہِ حوالہٕ تٔمِس بنٛدٕ سٕنٛدِ خٲطرٕ، ییٚمِس اکھ صفت یہِ آسہِ، یُس قیام اللیل کران آسہِ، یُس نمازِ تہجدُک اہتمام آسہِ کران۔ اکھ گژھِو ربس قریب، بیٚیہِ کرِ تُہنٛدٮ۪ن گۄنہن مغفرت پروردگار۔ دوٚیِم عمل، کثرت سان کٔرِو شُکر رب سُنٛد۔ کثرت سان کٔرِو شُکر، أنِو بجا پننِس پروردگار سُنٛد۔ بہٕ وَنہٕ مختصر، رب سُنٛد حکم چھُ، "إذ تأذن ربكم لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد۔" مسلمانو، رب چھُ حکم کران، اگر تُہۍ رب سٕنٛدِس دِتمٕتِس پٮ۪ٹھ شُکر کٔرِو، نہ صرف یِمن 10 دۄہن، بلکہِ ؤری کِس ؤریَس، یہِ کینٛژھا ژےٚ اللہ تعالیٰ ہن عطا چھُے کوٚرمُت، اگر ژٕ تتھ پٮ۪ٹھ شُکر کرکھ، اگر ژٕ تتھ پٮ۪ٹھ شُکر گُزار بنکھ، فرمووُکھ، زیادٕ زیادٕ کری عطا پروردگار۔ "ولئن كفرتم إن عذابي لشديد۔" ہرگاہ ژےٚ کفر کوٚرُتھ، ہرگاہ ژےٚ ناشُکری کٔرٕتھ، ژےٚ چھی نہٕ پروردگار سلامت تہِ یتھ ژےٚ عطا ٲسٕے کٔرمٕژ پروردگارن۔ قادر مطلق چھُ پروردگار، یُس بندٕ ناشُکری کرِ، یُس رب سٕنٛدِس دِتمٕتِس پٮ۪ٹھ شُکر کرِ، تٔمِس چھُ تمہِ نعمت نِش محروم کران پروردگار۔ لہذا یۄس تہِ نعمت بندس عطا کٔرمٕژ، صحت آسہِ، مال آسہِ، دولت آسہِ، جوانی آسہِ، تندرستی آسہِ، بینائی آسہِ، قوت سماعت آسہِ، قوت ادراک آسہِ، سونچ و بچار آسہِ ربس اللہ تعالیٰ کِس بندس عطا کوٚرمُت، أمِس آسہِ دُنیٲیی آسوٗدگی ربن عطا کٔرمٕژ، أمِس آسہِ اللہ تعالیٰ ہن جاہ و حشمت کوٚرمُت عطا، یہِ آسہِ دُنیٲیی طور منفرد بنوومُت۔ یۄس تہِ ژےٚ نعمت ربن چھے عطا کٔرمٕژ، سۄ نعمت کٔرۍ زِ نہٕ ضایع، کیازِ اکھ دۄہ چھُ یِنہٕ وول، "ثم لتسألن يومئذ عن النعيم"، ییٚلہِ پرٛٮ۪تھ کُنہِ نعمتس متعلق سوال کری پروردگار، ییٚلہِ پرٛٮ۪تھ کُنہِ نعمتس متعلق پرٛژھگار آسی پیش پروردگار۔ لہذا مسلمان چھُ شُکر گُزار کردار یِمن ایامن اندر تہِ پیش کران اور ؤری کِس ؤریس ییٚلہِ شُکر کرِ، وعدٕ چھُ رب کران، أمِس کرِ زیادٕ زیادٕ عطا پروردگار۔ اگر ناشُکری کٔر، ناشُکری کرنس پٮ۪ٹھ چھُ اللہ تعالیٰ قادر، اللہ تعالیٰ ہیٚکہِ یہِ نعمت چھیٖنِتھ۔ یہِ گٔے دوٚیِم۔ ترٛیٚیِم گوٚو تلاوت قرآن۔ قرآنس سۭتۍ جوٗڑِو پنُن تعلق۔ ییٚمۍ قومن قرآنس سۭتۍ تعلق جوٗڑ، تٔمِس کٔر سُرخ رٲیی عطا پروردگارن۔ ییٚمۍ قرآن مقدس سۭتۍ تعلق کمزور کوٚر، سُہ کوٚر ذلیل پروردگارن۔ "إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين"۔ ییٚمی کتابہِ تُلوٕ واریاہ قوم تھوٚد، اور یِہے کتاب چھو سۄ، ییٚمہِ کتابہِ واریاہ قوم زٔمیٖنس لارنٲوۍ، یِمن نہٕ تھوٚد وۄتھنُک وۄنۍ قوت چھِ روٗزمٕژ کینٛہہ، یِمن نہٕ یہِ طاقت تہِ وۄتھن تھوٚد، کیازِ ییٚمۍ صاحبن، ییٚمۍ قومن قرآن مقدسس سۭتۍ تعلق جوٗڑ، تِہنٛز مثال چھِ کائناتس اندر موجود، اور یِمو ترٛٲو، تِم کٔرۍ ذلیل دُنیا و آخرتس اندر پروردگارن۔ تلاوت قرآن چھُ چانہِ خٲطرٕ باعث مغفرت، تلاوت قرآن چھُ چانہِ خٲطرٕ باعث اجر و ثواب، یہِ چھُ عبادت لیکھان پروردگار۔ امہِ سۭتۍ چھُے چانہِ رویس رونق کران عطا پروردگار، چٲنِس گرس برکت کران پروردگار۔ چانہِ گرٕ اندر چھِ شیطان جنیات ژلان، ییٚلہِ ژٕ قرآن مجید کہِ پرنُک اہتمام، قرآن مقدس کہِ پرنُک اہتمام، تلاوتُک اہتمام گرس اندر چھُ کران۔ اور ییٚلہِ قیامتس اندر، قبرِ اندر بندس عذاب کرنہٕ خٲطرٕ یِین، یہِ قرآن مجیدٕچ تلاوت وۄتھِ اور دفعته تلاوة القرآن، ییٚلہِ أمِس عذاب کرنہٕ یِین رب سٕنٛدِ دربار اور فرشتہٕ ییٚلہِ عذاب کرنہٕ یِین، تلاوت قرآن گژھِ کھڑا، پروردگار أمِس نہٕ عذاب۔ یہِ اوس میون تلاوت کران، یہِ اوس میٲنۍ اوراق پران، یہِ اوس رٲژ ننہِ گٹہِ اندر ورق گردٲنی قرآن مقدسٕچ کران۔ اور عظمت وٲلۍ چھِ تِم انسان یِمن قرآن مقدسُک نوٗر کوٚر عطا پروردگارن، یِمن ربن قرآن مجید حفظ کرنُک توفیق دیُت، یِمن قرآن پرنُک ربن توفیق دیُت۔ یِم چھِ بڑٕ بڑٕ متبرک، هم اہل الخاصہ، یِم چھِ خاص بندٕ رب سٕنٛدۍ۔ ژےٚ نِش یِمن وقار آسیا یا نہ آسیا، البتہ یِم چھِ منفرد رب سٕنٛدِ دربار حیثیت تھاوان۔ چون مقام چھُ سُہ، چون مرتب چھُ سُہ، ییٚتٮ۪ن چٲنۍ آخری آیت کریمہ اختتام گژھِ، تتٮ۪ن آسہِ چون منزل ربن تھوٚمُت۔ یہِ کوٗتاہ خۄش قسمت سُنٛد تِم والدین یِمو پنٕنۍ اولاد یتھ قرآن مقدسس حفظ کرنہٕ خٲطرٕ وقف چھُ کوٚرمُت۔ دُنیا و آخرت کٔرِن یِتھٮ۪ن والدینن آباد پروردگار، اور باقی جوانن تہِ دِیِن قرآن مقدسس سۭتۍ تعلق مضبوط کرنُک توفیق پروردگار۔ اور امہِ پتہٕ نماز، بیٚیہِ تسبیح، سبحان اللہ، الحمدللہ، اللہ اکبر، لا الہ الا اللہ۔ اکہِ اکہِ ونہٕ نہٕ بہٕ وۄنۍ امِچ فضیلت، کُنہِ ساتہٕ کرٕ بہٕ بیان۔ یِمن ایامن اندر یۄس افضل عمل کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلمو، سُہ فرمووُکھ یِمے۔ بازر گژھان گژھان، مسجد اندر یِوان یِوان، البتہ اجتماعی طور ٲسۍزیو نہٕ بناوان کینٛہہ۔ اجتماعی طور ٲسۍزیو نہٕ اجتماعی رنگت دِوان کینٛہہ۔ اگر بلند آوازِ اندر پران تہِ آسہِ، الگ الگ پرِ، تیوٗت بلند نہٕ کینٛہہ، شور و غل گژھِ مسجد اندر۔ پران ٲسِو، مگر الگ الگ پٔرِو۔ بازرن اندر، گرِ، ییٚتٮ۪ن تُہۍ ٲسِو، وِردِ زبان تھٲیِو، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِم الفاظ ٲسِو وِردِ زبان، یِم چھِ پسندیدٕ رۄب سٕنٛدِ دربار۔ اور امہِ پتہٕ بیٚیہِ گوٚو ذِکر تہٕ دُعا، دُعہُک کٔرِو اہتمام۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ۔ رۄب وَنان، ییٚلہِ حض میٲنۍ بندٕ مےٚ متعلق پرٛژھنَے، ؤنِہُکھ رۄب چھُ قریب، بوزان چھُ پروردگار تٔمِس بندٕ سُنٛد، یُس بندٕ تٔمِس ناد چھُ، یُس بندٕ تٔمِس ناد چھُ دِوان۔ یُس بندٕ تٔمِس ناد چھُ دِوان، دُعا مٔنٛگِو رۄبہٕ سٕنٛدِ دربار، زیادٕ زیادٕ کٔرِو دُعہُک اہتمام، مٔنٛگِو رۄبہٕ سٕنٛدِس ذاتس دُعا۔ پیٖر بوزی بغداد، مگر رۄب بوزی نہٕ۔ یہِ کیٛاہ چھُ یِوان؟ پیٖر چھُ بغداد چٲنۍ فریاد بوزان، مگر سُہ رۄب چھُنہٕ بوزان یُس پانے ونان، سُہ چھُ بندٕ سٕنٛز فریاد بوزان، ییٚلہِ بندٕ چھُ تٔمِس سوال، ییٚلہِ بندٕ چھُ تٔمِس سوال کران۔ نحن اقرب الیہ من حبل الورید۔ رۄب سٕنٛز رحمت چھے شاہ رگ کھۄتہٕ قریب۔ ییٚلہِ ژٕ رۄبس سوال کرکھ، ضروٗر کری عطا پروردگار۔ غارن نِش وۄمید، رۄبس نِش نااُمیدی۔ کُفر کتھ چیٖزس چھُ دِوان؟ کُفر کتھ چیٖزس چھُ ناو؟ کُفر کتھ چیٖزس چھُ ژےٚ ووٚنمُت؟ دُعہُک اہتمام کٔرِو، زیادٕ زیادٕ کٔرِو کثرت سان دُعا پیش پروردگار، اور سماجی کامہِ کٔرِو یِمن ایامن اندر۔ عام انسانیت خٲطرٕ کٔرِو کامہِ یِمن ایامن اندر۔ سماج خٲطرٕ، سوسایٹی خٲطرٕ۔ اگر رشتہٕ چھُ ترٛوٹھ آمُت، رشتس دِ واٹھ، کیازِ رشتہٕ ژٹن وٲلۍ سُنٛد یہِ عبادت چھُے نہٕ قبوٗل کران پروردگار۔ فرمووُکھ، لیس المقاطع، چھُنہٕ سُہ رشتہٕ روٹن وول گوٚو نہٕ سُہ، ییٚمِس سۭتۍ ییٚلہِ رشتہٕ دار رُت پکہِ، یہِ پکہِ تٔمِس سۭتۍ رُت۔ مگر رشتہٕ دار گوٚو، رشتہٕ واٹن وول گوٚو، صلہ رحمی کرن وول گوٚو سُہ، ییٚلہِ رشتہٕ دار ژٹہِ، یہِ واٹہِ تٔمِس سۭتۍ۔ ییٚمۍ رشتہٕ ووٹ، تٔمِس واٹہِ پننِس رحمتس سۭتۍ پروردگار۔ ییٚمۍ رشتہٕ ژوٚٹ، تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٛاکھ چیٖز فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، من سرہ ان یبسط فی رزقہ، فرمووُکھ، یُس تۄہہِ اندر یژھان میٲنِس رزقس کوٚر برکت کرُن پروردگار، میانہِ عمرِ منٛز برکت کرُن پروردگار، فرمووُکھ، فلیصل رحمہ، تٔمِس پزِ رشتہٕ دٲری واٹھ دیُن۔ رشتہٕ دٲری واٹھ دِنہٕ وٲلِس چھُ رزقس اندر برکت کران پروردگار، عمرِ اندر برکت کران پروردگار۔ یُس رشتہٕ ژٹہِ، تٔمِس رزقس چھُ بے برکتی کران پروردگار، تٔمِس عمرِ ہٕنٛز برکت چھُ سلب کران پروردگار۔ یِہوٚے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور عیٖز دۄہ بیٚیہِ قربانی، عیٖز ہٕنٛدۍ ایام مناوٕنۍ اور کثرت سان نوافل پرٕنۍ، کثرت سان استغفار کرُن، کثرت سان صدقہٕ کرُن اور یِمن ایامن اندر اعمال صالحات کرنٕچ سعی تہٕ کوٗشش کرٕنۍ، تاکہِ اللہ تعالیٰ کرِ میٲنۍ پٔتِم سیئات معاف، یِم مےٚ گۄناہ چھِ گٔمٕتۍ تِم کرِ معاف ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اور قربانی کس کرو؟ یِم آسِو تۄہہِ یِم چیٖز ہمیشہِ بوٗزمٕتۍ۔ قربانی کُس کرو؟ قربانی ہٕنٛدِس جانورس اندر یہِ گژھِ چاق و چوبند جانور آسُن۔ جانور گژھِ نہٕ کمزور آسُن کینٛہہ۔ عمر وات اَسہِ یِم مسٲیِل بوزان۔ أمِس گژھِ نہٕ أچھن اندر کُنہِ قٕسمُک مرض آسُن کینٛہہ۔ یہِ گژھِ نہٕ لوٚنٛگ آسُن کینٛہہ۔ یہِ گژھِ نہٕ بٮ۪مار آسُن کینٛہہ۔ یہِ گژھِ نہٕ تیوٗت کمزور آسُن کینٛہہ یُس نہٕ پٔکِتھ ہیٚکہِ۔ اور مُسِنہ چھُ شرط، دُدُن چھُ جانور شرط، عمرِ ہُنٛد قید چھُنہٕ اَمہِ خٲطرٕ کینٛہہ۔ یُس جانور کٹھ آسہِ، أمۍ سٕنٛز یہِ عمر چھِ 1 ؤری پتہٕ یِوان، یا ژھاوٕج آسہِ، اگر بوٚڑ جانور آسہِ، تٔمۍ سٕنٛز عمر چھِ تجرُبن 2 ؤری، 2.5 ؤری گژھنہٕ پتہٕ چھِ أمِس یِم زٕ دنٛد یِوان۔ زٕ دنٛد آسُن چھُ شرط، دۄدٕ دنٛد گژھن پیٚمٕتۍ آسٕنۍ، اور اَمہِ پتہٕ یِم بدل زٕ دنٛد چھِ، تِم گژھن آمٕتۍ آسٕنۍ۔ بٔڑِس جانورس اندر چھِ 5 ؤری گُزرنہٕ پتہٕ اوٗنٹس اندر یِم یِوان۔ یہِ چھُ جانور، جانور ژھانڈُن چھُ اور أزکہِ پٮ۪ٹھے چھُ تلاش کرُن جانور۔ یہِ جانور گژھِ سٮ۪ٹھاہ خۄشوُن آسُن، یہِ گژھِ شکیٖل آسُن۔ یہِ چھُنہٕ چلہِ نہٕ کینٛہہ، یہِ باسہِ۔ باسُن واسُن چھُنہٕ کینٛہہ، أمِس گژھن تِم شرائط وٕچھِنۍ، یِمن شرائطن متعلق محمد رسول اللہ صلی اللہ علیہ وسلم فرمو۔ اور ییٚمہِ ساتہٕ یہِ ایام دٲخل گژھن، محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس تۄہہِ اندر ارادٕ آسہِ قربٲنی ہُنٛد، سُہ گژھِ رُکاوُن، نہ گژھِ سُہ مَس ہیوٚن، نہ گژھِ سُہ پنٕنۍ نَم تُلٕنۍ۔ اور محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس صاحب، رسول اکرم صلی اللہ علیہ وسلم فرمو، وۄنۍ ییٚمِس صاحبس نہٕ قربٲنی کرنُک طاقت چھُ، ییٚمِس نہٕ قربٲنی کرنُک طاقت چھُ، رسول اکرم صلی اللہ علیہ وسلم فرمو، تٔمِس پزِ ییٚمہِ دۄہ عیٖد آسہِ، سُہ تہِ کرِ یتھ پٮ۪ٹھ عمل، ییٚمہِ دۄہ عیٖد آسہِ، تمہِ دۄہ ہیٚیہِ سُہ پنُن مس قربٲنی کرنہٕ پتہٕ ناخن تراش، گونٛژھ تراش اور زیرِ ناف یِم موے آسن تِم کرِ صاف۔ فرمووُکھ، نہ کرنے لیکھِ أمِس قربان کرن والٮ۪ن اندر پروردگار۔ ییٚمِس نہٕ اللہ تعالیٰ ہن توفیق دیُت، تٔمِس لیکھِ پروردگار نہ کرنے قربٲنی کرن والٮ۪ن اندر پروردگار۔ اور قربٲنی کۭژاہ کرو؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دورِ مبارکس اندر عطا ابن یسار ٲسۍ پرٛژھان، ابو ایوب انصاری رضی اللہ عنہ اوس، جامع ترمذی، ابواب الاضاحی، کیف کانت الضحایا علی عہد النبی صلی اللہ علیہ وسلم، کیا رواج اوس قربانی ہُنٛد در وقت محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمو، کان الرجل یضحی بالشاة عنہ وعن اہل بیتہ۔ فرمووُکھ، اوس کران اکھ شخص قربانی در وقت محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ ژھاوٕج پننہِ طرفہٕ، بیٚیہِ پننہِ عیال کہِ طرفہٕ، اکہِ عیال طرفہٕ، اکہِ فیملی طرفہٕ چھِ اکھ قربانی کافی۔ اور یہِ اوس رواج در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ آو، ییٚمِس طاقت آسہِ، امہِ پتہٕ کرِ نہٕ قربٲنی۔ فرمووُکھ، سُہ ییٖزیو نہٕ سٲنِس عیٖدگاہس اندر نماز پرنہٕ خٲطرٕ کینٛہہ۔ اللہ تعالیٰ دِیِن یِمن ایامن پٮ۪ٹھ، ایامن اندر رُت کرنُک توفیق، عمل صالح کرنُک توفیق۔ اقول قولی هذا، استغفر الله لي.